Kaç karan hala itkin karan. Şuna karan kan ite pet demiş pada me ruka vi zaman. Yuthe emis şena zaman emis avaz gasan. Şuna gasan. Şeytan çem sat asun travaymış. Ona çi bu susti hasa gayemiz maz. Gaysa pode susti. Ein pat farmoog biya. Sugo biya hakka farmoog turim. Farmoog emisat temis pondi. Sukari Allahu Ta'ala hamd. تسكح كريزستين شمت يعني تشميت كريزست سكريزس يرحمه الله سمين جسكه يرحمك الله فرما شيخ سعدي ونان ذلك أن العتاس نعمة من الله وانا بوند هسا شيء الله تعالى سين طرفك نعمة الله تعالى شيء بوند غسان خوش زامن شاء الله تعالى هس حرام زامن شاء آسان شيطان سين طرف اگر زامن يي تم سات كيش فرمو رسول الله صلى الله عليه وسلم فرمو يركيو اتمدي ينه جومر ثيو باند اگر نو باند گو تريا كريس بود پرتيو اتسيتيو باندي بالكل شن نبر دنيار نكين كاش كراي لا اتكن كرا شنو كرا كاي ثي بيت مش پدا ميرو قوي زمان يتي مش شنا زمان مش आवाज غسا شنو غسا شيطان جام سات اسون تراويمس ونا تي وش سستي هسا جيمس مز ليس نبغى سستي الله تعالى ام ساتش بيبرن اعوذ بالله من الشيطان الرجيم يعني الشيطان رسنش ما اي بانا گو شيطان يمسز الله تعالى چي زمان خران لكن پوند شي الله تعالى كيا غسا خوش ام ساتش نا بند کرانگه الحمد لله وانا لخروج هذه الريح المحتقنه في اجزاء بدن الانسان كيزي يشي حواه ويتو باند شو اصلا جسم مزن غومد ام شي بالكل نبر امس نيران وانا الله تعالى شي بس اصلا انسان نبر كار شنو بوند ويش كاش انسان غسان مش خوش حواس روزا انسان يعني مش يجي ام باتشي منا الحمد لله يعني ما ساتي الله تعالى يم سوري تان يعني اصل كل برابر من سبوت نقصان اتمشي حكمت او سمج بيش ام بوند باتشي غسان بالكل انسان كه تازه کی شيء انسان سيوان هشار گسان ندر فل چن سيوان كهين تي گوشت تاوي شي كيا کران الحمد لله گاش کران ويتي الله تعالى سكون حمد کور وش رابر کرنا گڈ اخ نعمت اتا شو كيا گو ي پوند سيدرا امسي هوا نبر بيگه استازگي پود گنه بي اخ نعمت کورن الحمد لله يتي الحمد لله کورن امسيت كاملوس رسول الله صلى الله عليه وسلم فرمو الحمد لله تملا الميزان الحمد لله بريو بغا ميزانس يبرت امسيت ميزان برت گو اس ميزان تي برت بي گوس بیا خیر حاصل مسلمان بھائی صاحب نے اس میں يرحمك الله رب کرنے کیا رحم رب کرنے رحم گوس دی تم لحاظ گوس بیا خیر حاصل کیتا خیر گئی اس حاصل ژور خیر گئی اس حاصل یا ام علاوہ باقی خیر ہن شمار ہکو کرت توا یا اس من پوتس 54 پتی اور واپس يهديكم الله ويصلح بالكم الله تعالی کرنے سے ہدایت بی کرن چون حالات درست یعنی کوئی الحمد لله یہ کیا بنے شور يرحمك الله هو كيا ونس اور يهديك الله ويصلح بالك الله تعالى کرنے ہدایت بیچ ون معاملات کرن درست او سمجھ گو یہ اسلامی طریق پوائنٹ تھی مختلف یعنی آداب اتمز شو اچھا یس نو الحمد لله پر کی ہند اس کرا شیخ سعدی ذکر ام شنو يرحمك الله تي پرون کی ہند وانا ام سپاز ملامت کرن صرف پنس نفسس ام گئی یم خیر حاصل کی ہند کیاز ام کرن پان الحمد لله ام گون مسلمان ہند ام مسلمان سن دعا گون ام حاصل کی ہند ام سپاز ملامت کرن نفسس او سمجھ گو پانچ ویز گشی الحمدللہ کرن یہود اس نا یہود اس ما رسول اللہ صلی اللہ علیہ وسلم نش زور پتراوا کیا پوند تمس پتہ اس کرن رسول اللہ صلی اللہ علیہ وسلم دعا ونن کیا يرحمك الله تمس پتہ وش ایمان اس نا لیکن یہ سب پتہ کہ انشاء اللہ تعالی پیغمبر تمس سو بغض حسد اس تمن حسد چھ یہود ہز خاصلت اس اچھا رسول اللہ صلی اللہ علیہ وسلم ونن يهديكم الله اللہ تعالی کیا کرنو ہدایت تمن تم چنا ہدایت کی محتاج رسول اللہ صلی اللہ علیہ وسلم تیوان هو اسکنا wana يرحمك الله گو تم لحاظ گو یہ ات متعلق بیش بیاکھ چیز اتس پند متعلق ام سات کیا کرن کم اگر کسی پوند آئی تم سات کیا کر ام سات تھوی بت کان چیز چاہیے یا نور تھوی یا رومال تھوی او سمجھ کچھ سچ بلغم یا تھوخ اور نیران گو تم لحاظ چھن اصل چیز کی چھ آداب الخلاف او سمجھ امش چھ پتہ رسوی ہن سامنے پیوان کارن گوشتی ام چیزو بیش تھون پٹھ اتھ ام چھ کیا گسان آواز گسان یعنی کم پست گسان آواز او سمجھ نہ ترایت پٹھ پور یل او سمجھ چھن اصل چیز یہ چھ گسان بیٹھ نہ آواز گو تم لحاظ آواز پز امس دباو آواز پز مگر بالکل نہ بند تھون کرت اندر کی پٹھ امس یعنی کیا تکلیف تہ گژھت بیش بیا اگر نماز مس کس پوند آئی اگر نماز مس کس آئی پوند سو یہ کیا کر الحمدللہ مگر امس دین بی کان جواب الحمدللہ یہ رب سن تعریف کران لیکن بے اگر کس ون امس يرحمك الله یہ کیا چھس ونان
اللہ تعالیٰ کٔرنٕے رحم أمۍ کوٚر یہِ کٔمِس کُن گوٚو مُخاطب أمِس شخصس کُن أمِس گٔے نٮ۪مازٕے ژھیٚنۍ أمِس پانس گوٚو نٮ۪مازِ منٛز چھُ أمِس پوٚنٛد یِنہٕ وٲلسٕے یوت پرنہٕ الحمدُاللہ باقٕے وَنن نہٕ أمِس یرحمُک اللہ کِہینۍ تہِ تۄہہِ آو سمجھ گوٚو تَمہِ لحاظ یہِ چھُ نٮ۪مازِ مُتعلق چھُنہٕ یہِ نٮ۪مازِ منٛز چھُ بِلکُل یعنی أمِس چھُنہٕ جواب تَمہِ ساتہٕ دیُن کِہینۍ گوٚو یہِ گوٚو بیاکھ حق اگر مُسلمانس پوٚنٛد آیہِ تٔمۍ کوٚر الحمدُاللہ أسۍ کیاہ وَنوس یرحمُک اللہ اگر کٲنٛسہِ وۄنۍ 3 کھۄتہٕ زیادٕ پوٚنٛد آیہِ گۄڈٕ آیہِ أمِس اکھ أمۍ کوٚر الحمدُاللہ أسۍ کیاہ وَنوس یرحمُک اللہ یہِ وَنہِ یہدیٖک اللہُ ویُصلِحُ بالک پتہٕ آیہِ أمِس بیاکھ أمۍ کوٚر بیٚیہِ الحمدُاللہ أسۍ وَنوس بیٚیہِ یِہوے یہِ وَنہِ بیٚیہِ یِہوے پتہٕ آیہِ اَسہِ 3یِم یہِ کرِ بیٚیہِ یِتھُے پتہٕ أمِس بیٚیہِ یِیہِ أمِس چھُ تیٚلہِ زُکام أمِس چھُ تیٚلہِ دُعا کَرُن وَنُس یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ پتہٕ آیہِ بیٚیہِ أمِس شخصس رسول اللہ صلی اللہ علیہ وسلم فرمو الرجُلُ مذکوٗم أمِس شخصس ہسا چھُ زُکام مطلب کیاہ چھُ أمِس پزِ کیاہ کرُن علاج کرُن آوا سمجھ گوٚو تَمہِ لحاظہٕ گوٚو یہِ چھُ اتھ مُتعلق تھاوُن یاد